ترٛاو گۄڈَس تَل، یہِ گژھِ پانَے اَنٛدر کُنَتھ آب۔ بَس کر۔ 51 چھَس۔ 2 بَجہِ بٲگۍ کھاد، تِژھ گرِ چھَنہٕ شبنم آسان کِہیٖنۍ وٕنکیٚنَس۔ بیٚنہِ وارِ منٛز کَڑو أسۍ ییٚتہِ، اَسہِ چھِنہٕ ٹَپھ زٕ تہِ سۭتۍ، بیٚیہِ گاہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھِ اَسہِ پوشہِ کُلٮ۪ن صُبحٲے صُبحٲے آب تہِ ترٛاوُن، تِمَن چھِ پَتہٕ ژوٗر تہِ کَرٕنۍ، کھاد تہِ ترٛاوٕنۍ، بیٚیہِ چھِ تَمہِ پَتہٕ مےٚ أنٛدرٕ کَنۍ رَنُن تہِ کِچنَس منٛز۔ ترٛاوِ کینٛہہ، کَمَن ترٛاوَکھ آب؟ یِمَن ییٚتِس ترٛاوَکھ نا کھاد؟ یِمَن کیٛاہ ضروٗری چھِ، یِم چھِ أرۍ۔ پَتہٕ ترٛاوُن کھاد، حالَس چَنان آب۔ پیٚیہِ نہٕ تاپھ، پَتہٕ ترٛاوو۔ یِمَن یی پَتہٕ کھاد ترٛاوُن 2 بَجہِ بٲگۍ، لَیہِ ہیٚتِس ما گژھِ کھاد ترٛاوُن، تیٚلہِ چھُ کُل دَزان، سُہ پوشہٕ کُل ٲسِن، سُہ کُل ٲسِن، سَروٕ کُل ٲسِن۔ ییٚتہِ چھِ اَصٕل پوش درٛامٕتۍ، ماشاء اللہ۔ وٕچھ۔ تھاوو گۄڈٕ أسۍ یِمَن آب ترٛٲیِتھ، یِم نٔرمُن، چٮ۪ن یِم اَصٕل پٲٹھۍ آب، پَتہٕ ترٛاوو 2، 2:30 بَجہِ بٲگۍ کھاد، تِژھ گرِ چھَنہٕ شبنم آسان کِہیٖنۍ۔ وٕنکیٚنَس چھِ شبنم، وٕچھِو سا تُہۍ۔ یہِ آب۔ یِمَن تہِ ترٛاوکھا یِمَن؟ یِمَن ترٛٲیزٮ۪ن کھاد، کہِ کھاد ترٛاوکھ ژٕ ہُمنٕے کُلۍ، سَروٕ کُلنٕے ییٚتِس۔ ماشاء اللہ، سٲرسٕے چھِ فٕلاوَر درٛامٕتۍ یَپٲرۍ۔ یِم چھِ ترٛےٚ قٕسٕم۔ یہِ چھُ اَکھ قٕسٕم، شبنم چھُ اَتھ وُنہِ پٮ۪ٹھَے۔ اَکھ قٕسٕم، یہِ گوٚو دوٚیِم، زٕ قٕسٕم۔ یہِ گوٚو ترٛیٚیِم تہٕ یہِ گوٚو ژوٗرِم۔ ژور قٕسٕم چھِ اَتھ۔ یہِ چھُ میروٗن، یہِ چھُنہٕ پوٗرٕ میروٗن کینٛہہ۔ یَتھ چھُ آسمان زٔمیٖن پھیوٗر، تۄہہِ آسیو باسان، وٕچھِو سا۔ چھا؟ یَتھ چھُ اَکھ فٕلاوَر، یَتھ چھُ اَکھ تہٕ یہِ چھُ اَکھ۔ ترٛاوکھ ساروِیَن وۄنۍ۔ وۄنۍ اَژٕ بہٕ اَنٛدر، شیرٕ بہٕ رٔنِتھ۔ ترٛاوَکھ یِتھَے پٲٹھۍ۔ یِم کیٛاہ چھِ کُنٛڈٕ تھٲومٕتۍ پَتھر؟ یِم لَگٲوزیو ٹیٖنَس، یِم چھِ پَلوَن ہٕنٛدۍ کُنٛڈٕ۔ تہٕ یِتھ پٲٹھۍ لَگٲیِتھ۔ سٲرسٕے چھِ نیٖجار پھیوٗرمُت۔ سَروٕ کُلٮ۪ن مۄکلو آب ترٛٲیِتھ، وۄنۍ ہاوٕ بہٕ دوٚیمِس ویٖڈیوَس منٛز یِمَن کِتھ پٲٹھۍ کَرو ژوٗر تہٕ پَتہٕ کِتھ پٲٹھۍ ترٛاوو کھاد۔ گۄڈٕ رَنہٕ بہٕ یَپٲرۍ کِنۍ شِملہ، ٹماٹر تہٕ بیٚیہِ چھِ مےٚ اَتھ منٛز ژامَن ترٛاوٕنۍ۔ ژامَن تہِ چھِ مےٚ تھٲومٕژ نِکرٲیِتھ، گَنٛڈٕ تہِ تھوٚو مےٚ نِکرٲیِتھ۔ وۄنۍ ترٛوو مےٚ یَتھ کَرایہِ منٛز گۄڈٕ آب۔ آبَس پھِر گرٛٮ۪کھ ہِش، اَتھ منٛز ترٛاوٕ بہٕ لیٚدرِ چَمچہٕ اَکھ۔ گۄڈٕ دِمہٕ بہٕ ژامنہِ لیٚدرِ بۄہ، تَمہِ پَتہٕ کَرٕ بہٕ ژامَن فرٛاے۔ ژامنہِ گژھِ گۄڈٕ لیٚدرِ بۄہ دیُن، تَمہِ پَتہٕ گژھِ ژامَن فرٛاے کَرٕنۍ، پَتہٕ وٕچھو ژامنہِ کوٗتاہ ٹیسٹ چھِ اَصٕل آسان۔ یَپٲرۍ کِنۍ پھِر آبَس تہِ اَصٕل پٲٹھۍ گرٛٮ۪کھ، اَتھ منٛز ترٛاوٕ بہٕ یِم ژامنہِ کھَنٛجہِ۔ گرٛٮ۪کہٕ پانٛژھ شےٚ کھالہٕ بہٕ اَتھ، پَتہٕ چھِ اَمہِ منٛز نٮ۪بَر کَڑٕنۍ، پَتہٕ چھِ فرٛاے کَرٕنۍ۔ وۄنۍ ترٛوو مےٚ پوشہِ کُلٮ۪ن آب صُبحٲے صُبحٲے، وٕنکیٚنَس بَجے 9:30۔ کھاد ترٛاوَکھ نہٕ وٕنہِ کینٛہہ، کھاد ترٛاوَکھ 2، 2:30 بَجہِ بٲگۍ۔ سُہ تہِ ہاوٕ بہٕ پنٛنٮ۪ن ویٖوٲرسَن، أسۍ کِتھ پٲٹھۍ کَرو پوشہِ کُلٮ۪ن ژوٗر پَتہٕ یا سَروٕ کُلٮ۪ن ژوٗر پَتہٕ کِتھ پٲٹھۍ ترٛاوو أسۍ کھاد تِمَن۔ فی الحال رَنہٕ بہٕ گۄڈٕ یہِ سیُن، تَمہِ پَتہٕ وٕچھو کیٛاہ کَرو۔ یَپٲرۍ کِنۍ آیہِ اَصٕل پٲٹھۍ ژامنہِ تہِ گرٛٮ۪کھ، وۄنۍ کَڑو یہِ ژامَن اَمہِ منٛز نٮ۪بَر، کَرو ییٚتہِ فرٛاے۔ ژامنہِ ییٚلہِ لیٚدرِ بۄکھ گژھِ دیُن، پَتہٕ گژھِ ژامَن ترٛاوٕنۍ بیٚکِس بانَس منٛز، پَتہٕ گژھِ یہِ کم سے کم 10-15 مِنٹَن اَصٕل پٲٹھۍ پَشپاوٕنۍ۔ یہِ چھِ تھوڑا پَتہٕ دَران، پَتہٕ چھِ یہِ اَصٕل پٲٹھۍ فرٛاے گژھان۔ ییٖتِس کالَس ژامَن پٔشپہِ، اَتھ نیرِ سورُے آب نٮ۪بَر، تیٖتِس کالَس ترٛاوٕ بہٕ گرٛینٛڈرَس منٛز یِم ٹماٹر۔ ٹماٹر کَرو پیٖس اَتھ منٛز۔ یَپٲرۍ کِنۍ کٔڑ مےٚ ٹماٹر تہِ اَصٕل پٲٹھۍ گرٛینٛڈرَس، یِم آیہِ اَصٕل پٲٹھۍ پیٖسنہٕ۔ یَپٲرۍ تھاوٕ بہٕ وۄنۍ اِنڈَکشَنَس پٮ۪ٹھ کَرٲے لٲگِتھ، اَتھ منٛز ترٛاوو تیٖل، اَتھ منٛز کَرو گۄڈٕ ژامَن فرٛاے، تَمہِ پَتہٕ کَرو شِملہ مَرژٕوانٛگَن فرٛاے، تَمہِ پَتہٕ ترٛاوو بیٚکِس بانَس منٛز الگ تیٖل، یَتھ منٛز ٹماٹر کَرو فرٛاے۔ پَتہٕ کیٛاہ کَرٕ بہٕ یِمَن لاسٹَس پٮ۪ٹھ، تُہۍ وٕچھزیو یہِ ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرزیو ضروٗر فالو۔ تیٖلَس منٛز گژھِ ژامَن ترٛاوٕنۍ یا کۄکُر آسہِ ترٛاوُن، آستہٕ آستہٕ کٔرِتھ گژھِ ترٛاوُن، پٮ۪ٹھٕ گژھِ تھاوُن سۭتۍ سۭتۍ ڈَکَن، کیٛازِکہِ چھَکھ چھَنہٕ نٮ۪بَر نیران کینٛہہ، بیٚیہِ چھَنہٕ خطرٕ تہِ آسان کہِ اَتھٕ ما دَزِ، بُتھ ما دَزِ۔ سۭتۍ سۭتۍ گژھِ ڈَکَن تھاوُن پٮ۪ٹھ۔ وۄنۍ گٔے اَصٕل پٲٹھۍ ژامَن أکہِ سایڈٕ فرٛاے، دِموس پھیُر۔ أسۍ چھِنہٕ زیادٕ ژامَن فرٛاے کَران کینٛہہ، بٕلیک، تھوڑا گژھِ وۄزجار سۭتۍ پٲٹھۍ آسٕنۍ، تَتھ ژامنہِ چھِ اَصٕل مَزٕ لَگان۔ وۄنۍ ہاوٕ بہٕ پنٕنۍ ویٖوٲرسَن بہٕ کِتھ پٲٹھۍ چھَس ژامَن فرٛاے کَران تہٕ کۭژاہ چھَس فرٛاے کَران۔ وۄنۍ گٔے یہِ اَکھ کٔنٛڈ اَصٕل پٲٹھۍ فرٛاے، یہِ کَڑٕ بہٕ نٮ۪بَر، باقٕے تہِ کَرٕ بہٕ یِتھَے پٲٹھۍ فرٛاے۔ تَمہِ پَتہٕ رَنہٕ بہٕ یہِ سٲرٕے ژامَن۔ ژامَن تہٕ ٹماٹر، شِملہ مَرژٕوانٛگَن کَس کَس چھُ پَسنٛد، کَمٮ۪نٛٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ اَتھ کَرایہِ منٛز کوٚڑ مےٚ اوٚڑ تیٖل نٮ۪بَر، اَتھ منٛز ترٛوو مےٚ گَنٛڈٕ اوٚڑ۔ گَنٛڈٕ اوٚڑ گوٚو اَصٕل پٲٹھۍ فرٛاے، اَتھ منٛز ترٛٲے مےٚ یِم شِملہ مَرژٕوانٛگَن، یِم چھِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ نُنہٕ چمچہٕ اَکھ ترٛاوٕ بہٕ اَتھ منٛز، بیٚیہِ ترٛاوَس رُہُن چمچہٕ اوٚڑ۔ وۄنۍ کَرو یِم اَصٕل پٲٹھۍ فرٛاے، تھاوَکھ ڈَکَن 10-15 مِنٹَن خٲطرٕ۔ 15 مِنٹ گٔژھِتھ تُل مےٚ ڈَکَن تھوٚد، یِم لٔگۍ تھوڑا فرٛاے گژھنہِ۔ اَتھ منٛز ترٛاوٕ نہٕ بہٕ مصالہٕ کِہیٖنۍ نہٕ، مَرژٕوانٛگُن نہٕ کِہیٖنۍ، اَتھ منٛز ترٛاوٕ بہٕ خٲلی لیٚدٕر چمچہٕ اوٚڑ اَتھ منٛز۔ تَمہِ پَتہٕ چھُ مصالہٕ ترٛاوُن ٹماٹرَن منٛز۔ لیٚدٕر چمچہٕ اوٚڑ ترٛوو مےٚ اَتھ منٛز، وۄنۍ چھِ بیٚیہِ یِم 10-15 مِنٹَن خٲطرٕ فرٛاے کَرٕنۍ۔ تَمہِ پَتہٕ وٕچھِو تُہۍ اَتھ کیٛاہ کَرٕ بہٕ۔ شِملہ مَرژٕوانٛگَن کٔرۍ مےٚ 10-15 مِنٹَن خٲطرٕ بیٚیہِ فرٛاے، یِم گٔے اَصٕل فرٛاے۔ وۄنۍ کَڑٕ بہٕ یَتھ بانَس منٛز نٮ۪بَر یِم۔ زیادٕ فرٛاے تہِ چھِنہٕ آسان یِم کَرٕنۍ کِہیٖنۍ، کیٛازِ یِمَن چھِ ٹماٹرَن منٛز پَتہٕ اَصٕل پٲٹھۍ پاکھ لَگان۔ یِم چھِ ٹماٹرَن منٛز اَصٕل گژھان۔ زیادٕ چھِنہٕ آسان بٔس کَرٕنۍ یِمَن کینٛہہ، یِم چھِ تھوڑا موٚٹۍ موٚٹۍ آسان، دٔری دٔری پٮ۪وان تھاوٕنۍ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ دوٚیمِس بانَس منٛز تیٖل ٹماٹرَن خٲطرٕ۔ تیٖل کوٗتاہ کیٛاہ آسہِ تۄہہِ نیُن، سُہ ہیٚیِو تُہۍ پَنٕنہِ حِساب، لَگیو تۄہہِ پانَے پَتہ سیُن کوٗتاہ چھُ تہٕ تیٖل کوٗتاہ گژھِ ترٛاوُن۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز تہِ گَنٛڈٕ اَکھ، یہِ گژھِ اَصٕل پٲٹھۍ فرٛاے۔ ماشاء اللہ، شِملہ مَرژٕوانٛگَن تہِ گٔے اَصٕل پٲٹھۍ فرٛاے۔ یوٚتام یہِ گَنٛڈٕ اَتھ منٛز فرٛاے گژھِ، ٹماٹر چھِ تھٲمٕتۍ مےٚ گرٛینٛڈرَس کٔڑِتھ، تِم ترٛاوو أتھۍ منٛز۔ وۄنۍ گوٚو یَپٲرۍ کِنۍ گَنٛڈٕ تہِ اَصٕل پٲٹھۍ فرٛاے، اَتھ منٛز ترٛٲے مےٚ یِم ٹماٹر سٲری۔ ٹماٹر چھِ پَتہٕ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ تیٖلَس منٛز۔ مصالہٕ تہِ ترٛاوٕ بہٕ سورُے أتھۍ منٛز، پَتہٕ ترٛاوٕ بہٕ ژامَن تہٕ بیٚیہِ اَتھ منٛز شِملہ مَرژٕوانٛگَن۔ ٹماٹر کٔرۍ مےٚ اَصٕل پٲٹھۍ 10-15 مِنٹَن خٲطرٕ فرٛاے۔ وۄنۍ ترٛاوٕ اَتھ منٛز مصالہٕ، تَمہِ پَتہٕ چھِ یِم بیٚیہِ فرٛاے کَرٕنۍ۔ وۄنۍ ترٛوو نہٕ مےٚ اَتھ منٛز کانٛہہ مصالَے۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز نُنہٕ چمچہٕ اَکھ زٕ۔ نوٗنُک چھُ خاص خیال تھاوُن، کیٛازِ اَسہِ چھِ مَرژٕوانٛگنَن منٛز تہِ نوٗن کوٚرمُت ایڈ۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ، بیٚیہِ ترٛاوَس مَرژٕوانٛگَن چمچہٕ زٕ ترٛےٚ۔ مصالہٕ، نوٗن، کانٛہہ تہِ مصالہٕ، سُہ ہیٚکِو تُہۍ پنٛنہِ ٹیسٹہٕ حِساب نِتھ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز رُہُن چمچہٕ اوٚڑ، بٲدیان پاوڈر اوٚڑ چمچہٕ۔ ٹماٹرن منٛز گژھِ نہٕ زیادٕ مصالہٕ کَرُن یوٗز کینٛہہ، کیٛازِ یِم چھِ خۄشِک آسان۔ ماز، کۄکُر، کانٛہہ تہِ چیٖز آسہِ، یَتھ منٛز رَس آسہِ آسان، تَتھ منٛز اگر مصالہٕ تھوڑا بہت زیادَے گژھِ، تَتھ چھُ اَصٕل ٹیسٹ گژھان۔ وۄنۍ گٔے یَپٲرۍ کِنۍ اَصٕل پٲٹھۍ ٹماٹر تہِ فرٛاے، بیٚیہِ تھاوو اَتھ ٹھانٛڈ 10-15 مِنَٹ خٲطرٕ۔ وۄنۍ گٔے 10-15 مِنَٹ، اَتھ لوٚگ تیٖل تہِ نٮ۪بَر کُن نیرنہِ۔ وۄنۍ کَرُس باقٕے چیٖز ایڈ۔ کیٛاہ چھُ مےٚ اَتھ منٛز ترٛاوُن؟ گۄڈٕ ترٛاوٕ شِملہ مَرژٕوانٛگَن، تَمہِ پَتہٕ ترٛاوٕ ژامَن۔ شِملہ مَرژٕوانٛگَن ترٛٲے مےٚ اَتھ منٛز، وۄنۍ تھاوٕ بہٕ اَتھ ڈَکَن اَتھ 15 مِنٹَن خٲطرٕ پٮ۪ٹھ، یوٚتام یہِ اَصٕل پٲٹھۍ گرٛٮ۪کہِ۔ تَمہِ پَتہٕ ترٛاوَس ژامَن منٛز۔ وۄنۍ لوٚگ اَتھ بیٚیہِ تیٖل نیٚبٕرۍ کِنۍ نیرنہِ، اَتھ منٛز ترٛٲے مےٚ وۄنۍ ژامَن۔ ژامَن ترٛٲوِتھ چھِ اَتھ گرٛٮ۪کھ پانٛژھ شےٚ بیٚیہِ دِنۍ، تھوڑا بہت ٹماٹر گژھن مٔٹۍ۔ تَمہِ پَتہٕ چھِ اَمہِ پٮ۪ٹھ یہِ بۄن والٕنۍ یہِ لیٚج۔ تَمہِ پَتہٕ ہاومو بہٕ لاسٹَس پٮ۪ٹھ تۄہہِ ژامَن تہٕ ٹماٹر کِتھۍ آسَن گٔمٕتۍ۔ ماشاء اللہ، ژامَن، ٹماٹر، شِملہ مرژٕوانٛگَن گٔے تیار۔ وۄنۍ شور مےٚ یَتھ پلیٹَس منٛز بَتہٕ، کھٮ۪مہٕ بہٕ بَتہٕ۔ تَمہِ پَتہٕ چھُ وارِ منٛز تہِ گژھُن، باقی کٲم تہِ چھِ، تہِ تہِ ہاومو تۄہہِ بہٕ وارِ منٛز کیٛاہ چھُ کَرُن۔ گۄڈٕ کھٮ۪مو بسم اللہ کٔرِتھ بَتہٕ۔ بسم اللہ الرحمن الرحیم۔ یِمَن جایَن ٲسۍ اَسہِ کُلۍ، یِم مۄکلٲے اَسہِ سٲری کٔڑِتھ۔ اَکھ چھِ یہِ چَمنہٕ اَکھ، یہِ چھِ أکِس نیُن، تٔمۍ سایہِ تھٲومٕژ دِتھ۔ یَپٲرۍ کٔڑۍ اَسہِ سٲری۔ یہِ چَمنہٕ چھُ اَسہِ کَڑُن وٕنکیٚنَس۔ ہُتہِ چھِ بیٚکِس أکِس خٲطرٕ، تٔمۍ تہِ چھِ تھٲومٕژ سایہِ دِتھ، باقی مۄکلو اَسہِ سٲرٕے کٔڑِتھ۔ ہُپٲرۍ چھِ اَسہِ پانَس تہِ کُلۍ لٲگۍمٕتۍ، سورُے کینٛہہ لوگمُت۔ یہِ تہِ چھُ اَصٕل گوٚمُت آز، ماشاء اللہ، ژوٗر تہِ چھُ گوٚمُت اَتھ۔ یِم چھِ پانَس کَڑٕنۍ بیٚکسٕے خٲطرٕ، مگر کَڑو وٕنکیٚنَس۔ اَتھ ترٛاوو گۄڈٕ آب، أتۍ نٔرمہِ یہِ۔ أسۍ چھِنہٕ کُل ژھٮ۪نان کینٛہہ۔ اَکھ زٕ بالٹیٖن ترٛٲیِس، گٔے تھوڑا زٔمیٖن نرم۔ او، یِمَن چھِ خٲلی مِنٛگہٕ گگرِ ژَلان۔ ترٛاو وارٕ، ہُمہِ کُن، ہُمہِ سایڈٕ ترٛاو، وَلہٕ ہیٚرِ پٮ۪ٹھَے ترٛاو۔ اَہَن حظ، بیٚیہِ زٕ بالٹیٖن، ییٖتِس کالَس نٔرمہِ۔ گۄڈٕ وٕچھو نا نٔرمیمٕژ چھا۔ یِمَن ترٛوو آب، یِم لٔگۍ وۄنۍ نٔرمہِ۔ کَڑُکھ یِم بسم اللہ کٔرِتھ۔ بسم اللہ الرحمن الرحیم۔ اَتھ چھِ دٔرزٕ ژھوٚٹۍ أڑۍ منٛز ژھٔنۍمٕتۍ۔ یِم چھِ پٮ۪وان آستہٕ آستہٕ کَڑٕنۍ۔ ژھوٚنمُت ووٚنمُت گژھِ نہٕ نیرُن اَمہِ منٛز کینٛہہ۔ وٕچھِو سا، ماشاء اللہ، کُلۍ کِتھۍ چھِ، پانَس چھِ اَسہِ لٲگۍمٕتۍ۔ یِمَن چھِ اَڑٮ۪ن مَرژٕوانٛگَن کُلٮ۪ن پھَلَے تہِ۔ یِم چھِ کٕنٕنۍ خٲطرٕ۔ یِم چھِ أکِس نفرَس دِنۍ، تٔمۍ کوٚر فون، سٲرٕے تھٔج نٲر دیٖزیو مے۔ وٕنۍ چھِ أسۍ تٔمۍ سٕے خٲطرٕ کَڑان۔ بَس آز پَہرا لَگہِ ییٚتہِ، پَتہٕ چھِ زٕ تھٔج نٲر، یِم چھِ بیٚکِس خٲطرٕ، سُہ نِیہِ پانَے کَر کیٛاہ آسٮ۪س پَتہٕ نیُن۔ وٕچھِو سا میٛانہِ ویٖوٲرسو، یِم چھِ دٔرزٕ ژٔٹمٕتۍ یِم أڑۍ کُلۍ۔ یِم گٔے نرم۔ ترٛاوِ سا ژٕ بیٚیہِ اَکھ آب بالٹیٖن۔ بَس ترٛاوَس یہِ اَکُے ییٚمہِ سایڈٕ، ترٛاوِ ییٚمہِ سایڈٕ۔ یہِ چھِ پَتہٕ سٲرسٕے پھٔہلان۔ ترٛاو گۄڈَس تَل، یہِ گژھِ پانَے اَندَر کُنَتھ آب۔ بَس کر۔ یِمَن نرمہِ آسہِ سَہَل گژھان کَڑٕنۍ وۄنۍ۔ اَدٕ یِمَن کیٛاہ پَرواے چھُ سِسٹَر، ہا؟ یِمَن کَڑو بَجہِ بَجہِ گُنٛز۔ اَسہِ کیٛاہ ضروٗرت چھِ لۄکچہِ کَڑِ؟ أمِس چھِ آلریڈی، أمِس چھِ چَمنہٕ پٲٹھۍ کٔرمٕژ ریٹ۔ ہاں، أسۍ کَڑو بٔڑ، اَسہِ کیٛاہ ضروٗرت چھِ لۄکٹہِ لۄکٹہِ کَڑِ؟ اَصٕل ہا، یَتھ منٛز گَنٛڈ گژھِ۔ گاسہٕ تہِ چھُ اوٚنمُت اَسہِ گَرے ژٔٹِتھ۔ کیٛاہ؟ لۄکُٹ لۄکُٹ گاسہٕ وَزوِتھ تھوٚومُت۔ کَڑ سا۔ واریاہ لۄکٕٹۍ لۄکٕٹۍ۔ یہِ سَمجھ۔ تہٕ یِکُن گاسہٕ۔ گاسہٕ ہا؟ یِم چھِ میٚژ کھسان سیوٚد، میٚژ گژھِ روزٕنۍ، أسۍ چھِنہٕ گۄڈٕ ہۄکھان کینٛہہ، پَتہٕ اگر دۄیہِ دۄہہِ تہِ یِن لاگنہٕ، تَمہِ سۭتۍ چھِنہٕ پَتہٕ یہِ ہۄکھان کینٛہہ۔ ترٛاو اُکُن۔ دِیِو مےٚ۔ گٔے اَکھ گُنٛز تیار، یِتھَے پٲٹھۍ بَناوو أسۍ سٲرٕے ہَنا، کَڑو یِم منٛزٕ فِلحال۔ اَکوُہ گُنٛز چھَس۔